السلام علیکم ٹاٹھیو بچو، مےٚ چھےٚ وۄمید زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچر۔ ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن ٹٔرم سیکنڈُک دوٚیِم سبق، یَتھ زَن ناو چھُ رُت شُر۔ یہِ چھُ صفہٕ نمبر 32 پٮ۪ٹھ۔ تُہۍ تہِ تھٲیِو پننہِ کِتابہٕ برونٛٹھ کَنہِ کھوٗلِتھ، صفہٕ نمبر چھُ 32۔ أزیُک یُس سون عنوان چھُ، یَتھ زَن ناو چھُ رُت شُر، یَتھ منٛز چھُ ماسٹر جی کینٛہہ نصیحت کران زِ أکِس رُتِس شُرِس منٛز، یعنی أکِس اَصلِس بَچَس منٛز کَم کَم صفت گژھن آسٕنۍ، یعنی کَم کالٹیٖز گژھن آسٕنۍ۔ چلو، أسۍ تہِ وٕچھو ماسٹر جی کیٛاہ چھُ وَنان۔ ماسٹر جِیَن ووٚن، سُلہِ گژھِ نِندرِ وۄتھُن۔ ہمیشہِ گژھِ صاف روزُن۔ ہمیشہِ کیٛاہ پَزِ اِنسانَس؟ پَنُن پان صاف تھاوُن۔ سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ یُتھُے تُہۍ سڑکہِ ٲسِو پَکان، تہٕ کَمہِ اَندٕ گژھِ پَکُن؟ ہمیشہِ گژھِ سڑکہِ کھوورِ اَندٕ پَکُن۔ وقتَس پٮ۪ٹھ گژھِ سکوٗل واتُن۔ دِلہٕ جانہٕ گژھِ پَرُن لیکھُن، یعنی پَرنَس منٛز گژھِ نہٕ بے غرضی کَرٕنۍ کینٛہہ۔ ہمیشہِ کیٛاہ پَزِ اَسہِ؟ دِلہٕ جانہٕ پَرُن لیکھُن۔ چیٖز منٛگنہٕ وِزِ گژھِ نہٕ مٔچلہٕ لاگُن۔ اکثر چھُ وٕچھنہٕ آمُت زِ یُتھُے تہِ بَچَس کٲنٛسہِ کانٛہہ چیٖز ضروٗرت چھُ آسان، تہٕ سُہ چھُ تَمہِ وِزِ مٔچلہٕ لاگان، نہ، مےٚ چھُ یہِ چیٖز ضروٗری اَنُن۔ یہِ چھُ اکھ غلط عادت۔ مٔچلہٕ گژھِ نہٕ لاگُن، بلکہِ گژھِ پننِس مٲلِس ماجہِ ہُنٛد مانُن زانُن تھاوُن۔ یہِ تِم وَنَن، تی گژھِ کَرُن۔ مٲلِس ماجہِ تہٕ وۄستاد سُنٛد گژھِ مانُن۔ یعنی ہمیشہِ گژھِ پننِس مٲلِس ماجہِ تہٕ پننٮ۪ن وۄستادَن ہُنٛد، یعنی پننٮ۪ن ٹیٖچرَن ہُنٛد مانُن زانُن تھاوُن۔ پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ، یعنی یِم تۄہہِ فرٛٮ۪نٛڈٕس یا بٲے بیٚنہِ آسنو، تِمن سۭتۍ گژھِ نہٕ لڑٲے ژُوٕنۍ۔ یہِ چھُ اکھ غلط عادت۔ کٲنٛسہِ گژھِ نہٕ بدرد وَنُن۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ۔ ہمیشہِ کیٛاہ پزِ؟ زِٹھٮ۪ن سلام کرٕنۍ۔ کٲنٛسن گژھِ لول برُن۔ یِم تۄہہِ پانس لۄکٕٹۍ آسنو، تِمن کیٛاہ پزِ؟ لول برُن۔ یعنی تِمن سۭتۍ پزِ محبتہٕ سان پیش یُن۔ گِنٛدُن درٛۄکُن تہِ گژھِ، اَسُن وِسُن تہِ گژھِ۔ پرنس سۭتۍ سۭتۍ چھُ گِنٛدُن تہِ ضروٗری، ٹھیٖک چھا بچو؟ وۄمید چھِ زِ تۄہہِ آسیو یہِ أزیُک عنوان سمجھ آمُت۔ بیٚیہِ کٔرِو تُہۍ یِمن کتھن پٮ۪ٹھ تہِ عمل۔ فی امان اللہ۔